تِم چھِ دپان انجوائے the life, تِم چھِ دپان زندگی تُلِو مزٕ۔ ابھی آپ جوان ہو، ابھی آپ کے اندر کیپیبلٹی ہے، صحت و تندرستی ہے، ادھر گھومو، ادھر گھومو، ادھر جاؤ، ادھر جاؤ، ایک دن ایک ہیلتھ ریزارٹ پہ جاؤ، دوسرے دن دوسرے ہیلتھ ریزارٹ پہ جاؤ، اپنی زندگی کا مزہ حاصل کرو، بس it is ultimate. یِہوٚے چھُ کٲفی۔ زندگی گژھِ مزٕ تُلُن، زندگی گژھِ مزٕ تُلُن۔ رۄب دپان، تِہنٛزِ زندگی ہُنٛد مقصد چھُ انجوائمنٹ، مگر چانہِ تہٕ میانہِ زندگی ہُنٛد مقصد کیٛاہ چھُ؟ وما خلقت الجن والانس الا ليعبدون۔ سورہ ذاریات۔ وما خلقت الجن والانس الا ليعبدون۔ تِمن چھُ مزٕ ییٚلہِ تِم پہلگام گژھن، سۄنہٕ مرگ گژھن، گُلمرگ گژھن، ییٚلہِ تِم ہیلتھ ریزارٹن پٮ۪ٹھ گژھن، اکہِ دۄہ کھٮ۪ن أکِس ہوٹلس اندر، بیٚیہِ دۄہ کھٮ۪ن بیٚیِس ہوٹلس اندر، اکہِ دۄہ کھٮ۪ن اکھ ہائی کلاس ڈِش، بیٚیہِ دۄہ کھٮ۪ن بیٛاکھ ہائی کلاس ڈِش۔ تِمن چھُ زندگی لگان امے سۭتۍ مزٕ۔ مگر ژٕ چھُکھ مسلمان، چانہِ تہٕ میانہِ زندگی گژھِ مزٕ حٲصِل گژھُن ییٚلہِ عبادت کرو در دربارِ حضرت اللہ۔ کیازِ رۄبن ووٚنُے، الذین آمنوا، یِمو لوٗکو ایمان اوٚن، تِمو چھو پتہ تِمن کمہِ سۭتۍ چھُ میلان زندگی انجوائمنٹ، کمہِ سۭتۍ؟ مسلمان کمہِ سۭتۍ چھُ کران زندگی انجوائے؟ رۄب فرماوان سورہ رعدس اندر، الذین آمنوا وتطمئن قلوبهم بذکر اللہ۔ بہٕ حض ونے مسلمان سٕنٛز زندگی کمہِ سۭتۍ چھُ سکوٗن، کمہِ سۭتۍ چھُ انجوائمنٹ، کمہِ سۭتۍ چھُ مزٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ مسلمان سٕنٛز زندگی چھُ ناٹن منٛز مزٕ لگان، گاڈن منٛز مزٕ لگان، ژامنہِ منٛز مزٕ لگان۔ مسلمان چھُ یِم نعمژٕ تہِ کھٮ۪وان ضروٗریات زندگی ملحوظ تھٲوِتھ، مگر مسلمان سٕنٛز زندگی چھِ سکوٗن تہٕ قرار ییٚلہِ مسلمان چھِ عبادت کران، ذکر کران در دربارِ حضرت اللہ۔ والذین کفروا یتمتعون، یِمو لوٗکو کفر کوٚر، تِہنٛزِ زندگی چھُ مزٕ یِموٕے چیٖزو سۭتۍ، اورٕ یورٕ پھیرنہٕ سۭتۍ، پلو پۄشاک لاگنہٕ سۭتۍ، یِہوٚے مسخرِ کرنہٕ سۭتۍ، منٛزٕ پلوو بغٲرٕے اورٕ یورٕ نژنہٕ سۭتۍ، منٛزٕ تھارس منٛز 120 سپیڈ تھاونہٕ سۭتۍ، منٛزٕ بایکہِ پٮ۪ٹھ 120 سپیڈ تھاونہٕ سۭتۍ۔ تِم چھِ دپان، زندگی کٔر اَسہِ انجوائے۔ وَيَأْكُلُونَ كَمَا تَأْكُلُ الْأَنْعَامُ۔ یِم غٲر ییٚلہِ کھٮ۪وان، تِم چھِ کھٮ۪وان زن چھِ آسان کھٮ۪وان چارٲے۔ یہِ کُس ونان؟ رۄب۔ یہِ ما چھُس بہٕ ونان؟ یہِ کُس ونان؟ رۄب۔ وَيَأْكُلُونَ كَمَا تَأْكُلُ الْأَنْعَامُ۔ ییٚلہِ یِم غٲر چھِ کھٮ۪وان، تِم چھِ کھٮ۪وان زن چھِ آسان کھٮ۪وان چارٲے۔ نہ چھُ تِمن تمیٖز دٔچھنہِ اَتھٕ چھا کھیوٚن، یِمو ترٛیٚیو اونٛگجو چھُ لُقمہٕ تُلُن۔ نہ چھُ تِمن تمیٖز حلال کیٛاہ گوٚو تہٕ حرام کیٛاہ گوٚو۔ نہ چھُ تِمن پتہ کھوورِ اَتھٕ چھُ کھٮ۪وان شیطان، کھوورِ اَتھٕ چھُ چٮ۪وان شیطان۔ ییٚلہِ مسلمان چھُ کھٮ۪وان، أمۍ سٕنٛدِ کھٮ۪نُک سٹایل تہِ چھُ الگ۔ یہِ چیٚیہِ ترٛیشہِ گِلاس تہِ دٔچھنے اَتھٕ، یہِ تُلہِ چایہِ پیالہٕ تہِ دٔچھنے اَتھٕ، یہِ تُلہِ ژۄچہِ کھنٛڈ تہِ کَمہِ؟ دٔچھنہِ اَتھٕ۔ واریاہ چھِ کھٮ۪نہٕ وِزِ کران دٔچھنہِ اَتھٕ رٹان چایہِ پیالہٕ، کھوورِ اَتھٕ رٹان ژوٚٹ۔ غلط۔ ژۄچہِ ؤرِس گژھن ٹُکرٕ کرٕنۍ، سُہ گژھِ پھٕٹراوُن۔ اگر آسہِ ٹُکرٕ کرنس لایق، تیٚلہِ گژھنس تھاوٕنۍ ٹُکرٕ کٔرِتھ۔ پتہٕ گژھِ دٔچھنہِ اَتھے اکھ اکھ ٹُکرٕ ترٛاوُن ٲسس منٛز، دٔچھنہِ اَتھے چایہِ پیالہٕ تہِ تُلُن۔ کھوورِ اَتھٕ چھُ کھٮ۪وان تہِ شیطان، کھوورِ اَتھٕ چھُ چٮ۪وان تہِ شیطان۔ وَيَأْكُلُونَ كَمَا تَأْكُلُ الْأَنْعَامُ۔ مسلمانو بغٲر یِم کھٮ۪وان تہٕ چٮ۪وان زن چھِ آسان کھٮ۪وان چاروٲے۔ شراب تہِ گژھٮ۪کھ برونٛٹھ کنہِ آسُن، کباب تہِ گژھٮ۪کھ برونٛٹھ کنہِ آسُن، ڈسکو تہِ گژھٮ۪کھ برونٛٹھ کنہِ آسُن، فلم تہِ گژھٮ۪کھ آسٕنۍ چلان، سیریل تہِ گژھٮ۪کھ آسُن چلان۔ از ما مسلمان سٕنٛز حالت تہِ یِہے؟ 10 بٲژن رٹان برونٛٹھ کنہِ، از وٕچھو سیریل، از رنو high class dish, high class dish. از چھُ کُس تام سیریل چلان، کۄس تام پکچر چھِ نٔو آمٕژ۔ اگر مسلمان تہِ یِتھے پٲٹھۍ کرِ زندگی انجوائے، رۄب چھُس دپان، "وَيَأْكُلُونَ كَمَا تَأْكُلُ الْأَنْعَامُ"، ژٕ تہِ تھاو یاد، یا کھٮ۪وان چھُکھ مگر زن چھُ کھٮ۪وان چاروٲے، زن چھُ کھٮ۪وان چاروٲے۔ رۄب فرماوان، والنار مثوى لهم۔ 60 سالہ، 70 سالہ زندگی میں میں نے ہر ایک کو مہلت دے رکھی ہے، ہر ایک کو میں نے موقع فراہم کیا، ہر ایک کو میں نے یہاں پہ آزادانہ چھوڑا، لیکن دن آنے والا ہے، جنت اور جہنم کا فیصلہ اللہ بدر و برتر کرنے والا ہے۔ جن لوگوں نے یہاں پہ زندگی کو عبادت میں نہ گزارا ہو، جن لوگوں نے یہاں پہ اپنے آپ کو اللہ کی بندگی میں پیش نہ کیا ہو، جن لوگوں نے اپنی زندگی کا صرف لطف اٹھایا ہو، جن لوگوں کو سجدہ کرنا نصیب نہ ہوا، جن لوگوں کو جمعہ کے روز سورہ کہف پڑھنا نصیب نہ ہوا، جن لوگوں کو اللہ کے حضور قیام اور رکوع کرنے کا موقع نہ ملا، جن لوگوں کو یہاں پہ اللہ کی عبادت کرنی نصیب نہ ہوئی، والنار مثوى لهم، دن آنے والا ہے، ان سب کو، ان سب کو، ان سب کو آگ میں جلا دیا جائے گا۔ ان سب کے لیے اللہ نے ایک ٹھکانہ رکھا ہے، اس ٹھکانے کا نام اللہ نے خود رکھا ہے جہنم۔ یُتھ نہٕ تُہۍ یِم وٕچھِتھ ٲسِو گژھان تھوڑا ڈِس اپوینٹڈ، أسۍ مُسلمان، اَسہِ کیٛازِ وَنان دٲڑ تھٲیِو، اَسہِ کیٛازِ وَنان گۄڈو ہیوٚر یَزار تھٲیِو، اَسہِ کیٛازِ وَنان کَلَس پٮ۪ٹھ ٹوٗپۍ تھٲیِو، اَسہِ کیٛازِ وَنان دٔچھنہِ اَتھٕ کھیٚیِو، اَسہِ کیٛازِ وَنان بُرقہٕ تھٲیِو، اَسہِ کیٛازِ وَنان تہجد پٔرِو، اَسہِ کیٛازِ وَنان تِلاوت کٔرِو، اَسہِ کیٛازِ وَنان سبحان اللہ پٔرِو۔ رۄب دَپان، چانہِ خٲطرٕ چھُ واریاہ کینٛہہ تیار، یِہنٛدِ خٲطرٕ چھُ جہنم تیار۔ چانہِ خٲطرٕ چھُ کوٗتاہ چھُ تیار؟ وَن یا کوٗتاہ چھُ تیار؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، أعددت لعبادي الصالحين۔ وَن حض یِمن جمعہ سُلہِ یِنہٕ والٮ۪ن، وَن حض یِمن تہجد گُزارن، وَن حض یِمن شُکر گُزارن، وَن حض یِمن عبادت گُزارن، یا رسول اللہ صلی اللہ علیہ وسلم۔ از حض چھُ صُبحٲے گژھان دٲڑ چھلٕنۍ مُشکِلٕے پہمتھ۔ ییٚتہِ چھِ سختی، مگر یُس دۄہ یِنہٕ وول چھُ، تتھ دۄہس متعلق فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان رۄب چھُ ونان، أعددت لعبادي الصالحين۔ مےٚ چھُ تیار تھوٚومُت پننٮ۪ن یِمن صالح بندن ہٕنٛدِ خٲطرٕ۔ کیٛاہ چھُم تھوٚومُت تیار؟ ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر۔ یِمن نیکوکارن ہٕنٛدِ خٲطرٕ تھوٚومُت تہِ تیار، نہ چھُ یِمو چشمو وٕچھِتھ ہیوٚکمُت، نہ چھُ یِمو کنو تِمن نعمتن متعلق مکمل بوٗزِتھ ہیوٚکمُت، نہ چھُ ییٚمۍ دِلن ہیوٚکمُت تِمن نعمتن متعلق سوٗنٛچِتھ مکمل۔ تہِ چھُ تیار یِنہٕ چٲنِس خیالس تہٕ وہمس اندر۔ تیوٗت چھُ چانہِ خٲطرٕ تھوٚومُت نعمتن ہُنٛد اللہ تعالیٰ ہن وعدٕ۔ تِم نعمژٕ ہٮ۪کہٕ نہٕ بہٕ ییٚتہِ مکمل بیان کٔرِتھ، مگر ییٚتہِ چھِ محنت کرٕنۍ، ییٚتہِ چھِ شُکر گُزٲری کرٕنۍ۔ ییٚتہِ چھُ نلکہٕ آسن لٔگمٕتۍ، مُمکِن چھُ سرد آبٕے پیٚیہِ سحرن وضوٗ۔ نلکہٕ آسن لٔگمٕتۍ، مُمکِن چھُ نٮ۪برٕ کنہِ پیٚیہِ ٹھنڈ آبے وضوٗ۔ ییٚتہِ چھِ سختی برداشت کرٕنۍ، مگر یُس دۄہ 50,000 ؤرین برابر اکھ۔ اللہ اکبر۔ کٔژن ساسن ؤرین؟ 50,000 ؤرین۔ ییٚلہِ ییٚتہِ سرد آبہٕ وضوٗ کرکھ، تتھ دۄہس منٛز دِیہِ پننِس سایس منٛز جاے ذاتِ پاکہِ حضرت اللہ۔ ییٚتہِ چھِ سختی برداشت، ییٚتہِ چھُ سُلے پہم نیرُن، زُکام تہِ آسہِ، چھٲتۍ تہِ آسہِ خراب، مگر نماز چھَنہٕ ترٛاوٕنۍ، مگر تلاوت چھَنہٕ ترٛاوٕنۍ، تلاوت چھَنہٕ ترٛاوٕنۍ کینٛہہ۔ رۄب دپان، یُتھ نہٕ ژٕ ہُمن سۭتۍ رلکھ۔ کٕمن سۭتۍ؟ یِمو ہُنٛد مےٚ تذکر کوٚر۔ ژٕ کٕمن سۭتۍ رلکھ؟ یہِ کہِ یِمن سۭتۍ، یِمن متعلق رۄب کرن بیان۔ ژٕ چھُکھ مُسلمان، ژٕ کیٛاہ کرکھ ییٚلہِ ژٕ کھیوٚن لاگکھ؟ سورہ عبس پرکھ ژٕ۔ سورہ عبس۔ رۄب فرماوان، فلینظر الانسان الی طعامہ۔ ییٚلہِ ژٕ کھٮ۪وان آسکھ، گۄڈٕ آسکھ ژٕ اتھ کھٮ۪نس برونٛٹھ غور و تدبرس کٲم ہٮ۪وان، دپان آسکھ، ووٚو مےٚ بسم اللہ کٔرِتھ، بیول ووٚو بسم اللہ کٔرِتھ، تھجوانس منٛز حض، تھل کھٲڑس کٔمۍ؟ پروردگارن۔ درینٹھ مےٚ، أکِس پھٔلِس دیُت پروردگارن ستھ ہیٚلۍ، أکِس ہیٚلِس دِتِن 100 پھٔلۍ۔ رۄب دپان، ییٚلہِ ژٕ کھٮ۪وان آسکھ، گۄڈٕ ٲسۍ زِ سونٛچان، أکِس پھٔلِس دِتۍ پروردگارن 700 پھٔلۍ۔ کوٗتاہ دیُتُن؟ ہائی ڈینسٹی باغ بنوو مےٚ، بظٲہِر بنوو مےٚ، مگر یٲری کٔرٕس رۄبن۔ دوٚیمے ؤری وۄژھس أکسٕے کُلِس 30 پیٹہِ، 20 پیٹہِ۔ ییٚلہِ یِم 30 پیٹہِ آسٮ۪کھ برایہِ منٛز انان، یُتھ نہٕ دپان آسٮ۪کھ مےٚ توٚگ، یُتھ نہٕ گمنڈ آسے گژھان، یُتھ نہٕ دپان آسٮ۪کھ 30 لچھ آیہِ میانہِ محنت سۭتۍ۔ فلینظر الانسان الی طعامہ۔ ییٚلہِ کھیوٚن آسٮ۪کھ لاگان، یُتھ نہٕ زانٛہہ گژھی رۄب مشرب، ہمیشہِ ٲسۍ زِ پران بسم اللہ۔ ہمیشہِ ٲسۍ زِ پران بسم اللہ۔ پتہٕ ٲسۍ زِ پاوان یاد، انا صببنا الماء صبا۔ رۄب دپان، اتھ چٲنِس باغس تہٕ چٲنِس فصلس ٲس بٲرِش ضروٗرت۔ بٲرِش کٔمۍ کٔرٕے نٲزِل؟ ذاتِ پاکہِ حضرت اللہ۔ تیٚلہِ سا کانٛہہ چھا طاقت تھاوان؟ ننہٕ وورٕے گٔژھتن سٲرٕے کٔشیٖر، یوٚت گژھِ تہٕ توٚت چھِنہ ننہٕ وورٕے گژھان۔ ننہٕ وور گژھنہٕ سۭتۍ پیٚیا روٗد؟ أڑۍ چھِ کمیٖزٕے کران نٮ۪بر، بہٕ مانَے نہٕ۔ از گژھی روٗد پھٮ۪ن۔ کمیٖز کٔڑتن سارے نٮ۪بر، پھٮ۪رن کٔڑتن نٮ۪بر، کِہیٖنۍ مت تھٲیتن لٲگِتھ، سارنٕے درگاہن گٔژھتن، تِمن چھےٚ طاقت روٗد ترٛاونُک۔ روٗد برساون وول ذاتِ پاکہِ حضرت اللہ۔ انا صببنا الماء صبا۔ رۄب دپان، ییٚلہِ بتہٕ آسٮ۪کھ کھٮ۪وان، چاے آسٮ۪کھ چٮ۪وان، ژوٗنٛٹھ آسٮ۪کھ کھٮ۪وان، یاد ٲسۍ پاوان، اتھ کۭژاہ بٲرِشہِ کرِ نٲزِل، کۭژاہ رحمت کٔرٕس نٲزِل ذاتِ پاکہِ حضرت اللہ۔ رۄب دپان، بارش میں نے برسائی، خوب برسائی، جتنا آپ کے فصل کو درکار تھی، اتنی بارش میں نے نازل فرمائی، اتنی بارش میں نے آسمان سے نازل کی۔ تمہِ پتہٕ، انا صببنا الماء صبا ثم شققنا الارض شقا۔ توے چھُس بہٕ بار بار ونان، ترجم سان گژھِ قرآن پرُن، تیٚلہِ چھُ مزٕ یِوان۔ ثم شققنا الارض شقا۔ رۄب دپان، بٲرِش برسٲوٕم تہٕ چٲنِس زٔمیٖنس کٔرٕم شق، چون زٔمیٖن کوٚرُم کراس، چٲنِس زٔمیٖنس کوٚرُم پھرٛٹھ۔ چٲنۍ زٔمیٖن گٔے مُختٔلِف شق ہاوان، مُختٔلِف خانہٕ ہاوان، مُختٔلِف کراسنگ ہاوان۔ ییٚلہِ بٲرِش برسٲو چٲنِس زٔمیٖنس پٮ۪ٹھ ذاتِ پاکہِ حضرت اللہ، زمین کو میں نے پھاڑا، اس کے بعد فَأَنبَتْنَا فِيهَا حَبًّا۔ بسم اللہ کٔرِتھ ووٚتھ تِلہٕ گوگُل۔ رۄب دپان، ژےٚ کتہِ چھے پتہ کُس پھوٚل کتھس پیوٚو؟ یہِ اوس مےٚ پتہ۔ یُتھُے مےٚ بٲرِش برسٲو، زٔمیٖنس کٔرٕم شق، امہِ پتہٕ چھُ چون ووٚومُت بیل پھوٚل کلہٕ کڑان، تمہِ پتہٕ چھُ بنان اناج تہٕ ترکارِ، تمہِ پتہٕ چھُ بنان فصل، تمہِ پتہٕ چھُے ژےٚ اللہ تعالیٰ یٲری کران تہٕ کٔرِن زٔمیٖندارن تہٕ نانگارن پننے ڈیرٕ سیر۔ ذاتِ پاکہِ حضرت اللہ۔